قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة، خلقكم من نفس واحدة وخلق منها زوجها، وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. تمام چیٖزو برونٛٹھ اللہ رب العزت سٕنٛز تعریٖف، حمد و ثنا، شکر و سپاس، یُس سٲرسٕے کائناتس چھُ کران تدبیٖر، خالق ارض و سما، مالک مختار کل، کٕہٕنۍ شریٖک چھُس نہٕ، عٲبو نِش چھُ پاک تہٕ منزہ، تدبیٖر چھُ کران پننٮ۪ن بندن۔ امہِ پتہٕ ٲسِن یتھ پُر وقار تہٕ پُر رونق محفلہِ اندر سانہِ طرفہٕ بالخصوص اور تمام مسلمانان عالم بالعموم بے شمار درود و رحمت بر ذات اقدس و اطہر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ چونکہ وقت چھُ کم، اسہِ گوٚو ژیرے پہن کہ أسۍ کرو مختصرے۔ دراصل چھُ مےٚ کتھ ونٕنۍ، یُس یہِ نکاح چھُ، ظٲہرن چھُ یہِ قونوٗنی رشتہٕ، مگر چھُ سارنٕے کھۄتہٕ عظیٖم۔ مثال کے طور پر، یہِ چھُ قونوٗنی رشتہٕ، یہِ چھُ ہٮ۪کان پھٕٹِتھ تہِ، اتھ چھُنہ پتہٕ طلاق تہِ گژھان۔ یُس یہِ رشتہٕ چھُ، یہِ چھُ اصلی اعتماد، بھروسہٕ۔ کیازِ کٲنٛسہِ چھنہٕ گارنٹی فریقینو اندر کِتھۍ نیرن زٕ فریق۔ یہِ چھُ آسان صرف اللہ تعالیٰ سٕنٛدِس توکلس پٮ۪ٹھ۔ بچی ہٕنٛدِ طرفہٕ چھِ اتھ کینٛہہ حقوق، اور ییٚمِس نکاح چھُ سپدان، تٔمۍ سٕنٛدۍ تہِ کینٛہہ حقوق۔ مگر مےٚ چھُ اُمید تہٕ اطمینان، یہِ چھُ سۄ تقریٖب یتھ منٛز یِمن دۄشوٕنی طرفینن حقوٗقن ہٕنٛز خبر چھُ۔ یہِ چھُ الحمدللہ، یِم چھِ دۄشوے باخبر۔ یہِ بہتریٖن تہٕ پُر رونق تہٕ پُر وقار محفل، یتھ منٛز سُہ سنت اپناونہٕ یِوان یُس مُقرر کوٚر حضرت محمد عربی صلی اللہ علیہ وسلم، سُہ گوٚو نکاح۔ گۄڈٕنیتھٕے وٕچھو، یہِ نکاح کیٛاہ گوٚو۔ پتہٕ وٕچھو، اَمِکۍ شروٗط ارکان کیٛاہ چھِ۔ نکاح چھُ اصلی زمیٖندارُک لفظ۔ نکاح چھِ ونان پیوند کرنس، تناکح۔ کیازِ تۄہہِ آسیو، وٕنکیٚس چھُ جدیٖد علم، وٕنکیٚس چھِ سٲنۍ بچہِ واریاہ علم۔ اگر تۄہہِ منٛز کانٛہہ سٹوڈنٹ باٹنی آسہِ پران، باٹنی یتھ منٛز کُلٮ۪ن کٹٮ۪ن ہُنٛد علم چھُ آسان، تِم وننو تۄہہِ کُلۍ کٔٹۍ تہِ چھِ نکاح کران۔ تِمن تہِ چھِ، ییٚمہِ ساتہٕ لٔنٛڈ ژٹو، تٔمِس تہِ چھُ لگان۔ یہِ چھُ از علمِ جدیٖد۔ کیازِ بہٕ چھُس عربس منٛز واریاہس کالس روٗدمُت۔ یہِ کھٔزٕر کُل یُس چھُ، یہِ چھُ عجیٖب پٲٹھۍ کھسان۔ اتھ اگر نہٕ پیوند کرو، یہِ دِیہِ نہٕ پھل، اتھ گژھِ پرٛٮ۪تھ ؤری پیوند آسُن۔ یہِ پیوند کِتھ پٲٹھۍ چھُ اتھ گژھان؟ یُتھُے اتھ ہیٚلۍ ژور نیران چھِ، یِم ہیٚلۍ ژور چھِ پٮ۪وان کڑٕنۍ، یِم چھِ لاگٕنۍ پٮ۪وان بیٚیِس کُلِس۔ مگر یہِ چھُ زمیٖندارنٕے پتہ لگان کُس چھُ نر کُل، کُس چھُ مادٕ کُل۔ گوٚو اتہِ تہِ ہوو أمۍ کہِ نکاح چھُ گژھان یِمن دۄن جوڑن۔ ادٕ چھُ یہِ نکاح یتھ رشتس اسہِ ناو پٮ۪وان۔ وۄنۍ وٕچھو اَمِکۍ شروٗط کیٛاہ چھِ۔ اتھ ونہٕ بہٕ مۄختصرس اندر، اتھ چھِ ترٛےٚ شرط۔ اکھ شرط چھُ اتھ گۄڈٕنیتھٕے مہر۔ گۄڈٕنیتھٕے مہر۔ دوٚیِم اہم چیٖز اتھ مہرس اندر اعلان۔ سٲری گژھن زانٕنۍ۔ اعلان۔ یہِ چھُ اہم چیٖز امیُک، اعلان کرُن۔ سارنٕے گژھِ پتہ لگُن۔ اگر نکاح کرو ژوٗرِ پٲٹھۍ، تیٚلہِ چھنہٕ نکاحس تہٕ بدکٲری کانٛہہ فرق۔ نکاحس تہٕ بدکٲری چھِ فرق یی، بدکٲری چھُ انسان کران ژوٗرِ پٲٹھۍ، نکاح گژھِ کرُن علی الاعلان۔ یِہوٚے گوٚو۔ ترٛیٚیِم شرط چھُ اتھ طرفینن ہٕنٛز رضامندی۔ طرفینن ہٕنٛز رضامندی چھِ کہِ منکوحہ، ییٚمِس نکاح چھُ سپدان، سۄ چھا رٲضی؟ تٔمِس چھا ولی سُنٛد اجازت؟ کیازِ ولی گوٚو، اَسہِ چھُ اسلامس منٛز اہم چیٖز بچی خٲطرٕ ولی۔ ؤلیَسٕے چھُ یہِ اتھارٹی، سُہ کرِ پننہِ بچی نکاح۔ وۄنۍ چھُ وٕچھُن ولی کُس کُس بنہِ۔ سارنٕے حقدار چھُ پنُن بابہٕ صٲب۔ تمہِ پتہٕ چھُ برادر یا پیٚتٕر یا بٕڈِبب۔ یا یِہوٚے ولی اگر کٲنٛسہِ وکیٖل بنایہِ، میانہِ طرفہٕ روز سا ژٕ، أمِس چھِ برابر اتھارٹی۔ مگر اکھ چیٖز ونو تۄہہِ، اگر نکاح وکالتن لیکھو نا، لڑکہٕ سٕنٛدِ طرفہٕ تہِ آسہِ وکیٖل، مگر اگر خۄدا دِیِن نجات طلاقس پٮ۪ٹھ پیٚیہِ وٲرۍ، پتہٕ چھُنہٕ وکیٖل سُنٛد چلان، یہِ چھُ چلان پتہٕ اصل کٔمۍ سُنٛد؟ یُس ولی چھُ آسان، لڑکہٕ چھُ آسان۔ تہٕ اکثر نکاح چھِ ولاین تہِ گژھان، یعنی اصالتن، اکثر چھِ گژھان وکالتن تہِ، مگر بہتر گوٚو اصالتن۔ اتھ منٛز اگر کٲنٛسہِ ہیٚچھُن آسہِ، کانٛہہ پھٕٹ نیرِ، امہِ سۭتۍ چھِ نیران۔ یُس یہِ مہر چھُ، یہِ چھُ اہم چیٖز، مگر اتھ چھُنہٕ زورٕ جبر مہرس، یہِ گژھِ امی ساتہٕ آسُن۔ اگر أسۍ ییٚتنس بِہِتھ چھِ، أسۍ کرو نہٕ مہرٕچ ذِکرٕے، نہ کرِ کورِ مول مہرٕچ ذِکر، نہ کرِ گوٚبرٕ مول مہرٕچ ذِکر۔ نکاح ووت نکھٕ۔ نکاح۔ اگر وۄنۍ مہرازس امہِ وقتہٕ تنگی چھےٚ، أمِس چھُنہٕ چندس منٛز نقد مہر، یہِ ہٮ۪کو پتہٕ معجل کٔرِتھ، یعنی پتھ کُن ہٮ۪کو نِتھ۔ تاکہِ یہِ گوٚژھ نہٕ نکاحس بنُن رُکاوٹ۔ اَوَے چھُ آسان نکاح کاکدن لیکھِتھ مہرِ معجل تہٕ مہرِ مؤجل۔ اکھ معجل چھُ ٲنہٕ سۭتۍ یُس اَمی ساتہٕ ادا یی کرنہٕ۔ بیٛاکھ گوٚو مہرِ مؤجل ہمزٕ سۭتۍ، سُہ گوٚو ییٚمہِ ساتہٕ پتہٕ أمِس سۭتۍ معاہدٕ گژھِ، یہِ مہر گژھِ مقرر، أمِس سۭتۍ یی معاہدٕ کرنہٕ، ژٕ کوتاہ چھُکھ وصوٗل کران بوقتِ نکاح، کوتاہ چھُکھ ژٕ بقایا تھاوان۔ أمِس چھُ لیکھُن اجلِ مسمیٰ، یہِ کر گژھِ ادا اور کۭتیاہن قسطن منٛز گژھِ ادا۔ بیٚیہِ یُس چیٖز أمۍ دیُتمُت آسہِ، تَمیُک ویلیو یی وٕچھنہٕ دِنہٕ وِزِ۔ مثال کے طور پر اگر 10، 30 ؤری برونٛٹھ کٲنٛسہِ آسہِ نکاح کوٚرمُت، 30 ؤری پتہٕ گژھٮ۪س طلاق، أمۍ آسان دِتمٕتۍ پونٛڈ 10، أمِس چھِ تِمے پونٛڈ 10 أزکہِ مارکیٹ ویلیو مُطٲبِق دِنۍ۔ ییٚمہِ ساتہٕ تِم پونٛڈ 10 ییٖتِس ٲسۍ سُہ رقم چلہِ نہٕ، تِم آسان رۄپیَس ساسَس، مگر أمِس چھُ اَمہِ ساتہٕ دیُن وۄنۍ یہِ برابر وقتہٕ کہِ رائج الوقت مُطٲبِق، اگر نہ مہر پتھ تھاوو۔ مگر تیٖژ گیپ چھَنہٕ روزان مہرس، ؤری، 2 رٮ۪تھ، 3 رٮ۪تھ یا 2 ؤری، 5 ؤری تہٕ، مگر یہِ تھوٚو شریعتن سانہِ خٲطرٕ سہل کہِ نکاح گوٚژھ نہٕ اَمہِ سۭتۍ رُکُن۔ ہاں، اگر أمِس استطاعت آسہِ، یہِ کرِ اَمی وقتہٕ ادا۔ اگر أمِس استطاعت آسہِ نہٕ، مگر کورِ مول تہِ گژھِ نہٕ پتہٕ أمِس آکڑ کرُن، نہ مےٚ دِ وٕنۍ، سُہ گژھِ بھروسہٕ کرُن، مگر یہِ چھِ أسۍ کران تحریر۔ یہِ چھُ روزان معاہدٕ باضٲبطہٕ، اَتھ چھُ قانوٗنی حُجت پتہٕ میلان۔ یہِ گژھِ تھاوُن یاد۔ وۄنۍ وٕچھو أسۍ حدیثن اندر یا ائمن ہٕنٛدۍ فتوا یِم چھِ کہِ مہرُک کم سے کم مقدار کوتاہ گژھِ آسُن، ییٚمہِ سۭتۍ أسۍ دپو، ہے، نکاح گوٚو درست۔ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ چھِ فرماوان، بہٕ ہسا دِمہٕ نہٕ تیٖتِس کالس سُہ نکاح درست، ییٖتِس کالس نہٕ بہٕ 10 درہم مہر روزِ۔ کم سے کم 10 درہم گٔے 10 چاندِ ہٕنٛزٕ رۄپیہِ۔ اگر یہِ تہِ کرِ کانٛہہ ادا، امہِ سۭتۍ تہِ ووت، مگر بشرطِ اگر بچی چھےٚ رٲضی، مگر أمۍ سٕنٛز رضامندی چھےٚ، اگر بچی چھےٚ 10نٕے درہمن پٮ۪ٹھ رٲضی، نکاح ووت منعقد، نکاح گوٚو منعقد۔ وۄنۍ وَنہٕ بہٕ اکھ چیٖز، حضرت امام مالک رحمۃ اللہ علیہ چھُ امہِ بۄن تہِ وسان۔ سُہ چھُ وَنان، اگر 3 درہم تہِ تھاوو، 3 درہم تہِ تھاوو مہر، نکاح سپدیو۔ مگر اصل حقیقت کیٛاہ چھِ؟ یِم چھِ زٕ چیٖز، یا گوٚو کم سے کم مہر، پتہٕ گوٚو زیادٕ سے زیادٕ کوتاہ چھُ۔ نہ چھُ اسلامس منٛز کم سے کم کانٛہہ تتھ حد، نہ چھُ زیادٕ سے زیادٕ کانٛہہ حد۔ اگر کانٛہہ 10 کرور تہِ تھایہِ، 50 کرور تہِ تھایہِ، 1 کرور تہِ تھایہِ، أمِس چھُ اجازت پننہِ حسبِ مقدور۔ کیازِ اللہ تعالیٰ فرماوان، "وَإِنْ آتَيْتُمْ إِحْدَاهُنَّ قِنطَارًا"، اگر خاندارنہِ قنطارس برابر سۄن دِیو، قنطار چھُ ونان سۄنہٕ ڈیر۔ "وَإِنْ آتَيْتُمْ إِحْدَاهُنَّ قِنطَارًا فَلَا تَأْخُذُوا مِنْهُ شَيْئًا"، یہِ نہٕ پتہٕ أمِس واپس مٔنٛگِو، سُہ گٔے أمۍ سٕنٛز ملکیت۔ گوٚو، نکاحس چھُنہٕ زیادٕ سے زیادٕ کانٛہہ حد، یہِ چھُ حسبِ مقدور، ییٚمِس یوٗت طاقت آسہِ سُہ دِیہِ۔ مگر اگر کٲنٛسہِ اللہ تعالیٰ ہن سوٗزمُت آسہِ، پتہٕ کرِ أتی بُخل، أتھۍ مہرس کرِ بُخل، سۄ تہِ چھنہٕ جٲیز کتھ۔ اگر وۄنۍ أمِس تیوٗت گُزار تہِ آسہِ نہٕ، أمِس کرو پتہٕ مطالبہٕ، سُہ تہِ چھُنہٕ جان کتھ۔ حسبِ مقدور، کیازِ مےٚ ووٚن نا تۄہہِ، یہِ چھُ اخلاص، یہِ چھُ اعتمادی رشتہٕ۔ نتہٕ ؤنۍتو، أمۍ کورِ مٲلۍ کٔر پنٕنۍ بٔچی پیش۔ وۄنۍ ما چھِ أمِس مستقبلس منٛز پتہ یہِ جوٗرۍ کِس روزِ؟ یہِ چھُ زانان صرف حضرتِ اللہ۔ مےٚ چھِ 1000 بٔدۍ نکاح پٔرمٕتۍ، مگر یِمن نکاحن مےٚ اسراف وٕچھ، فضوٗل خرچی وٕچھ، لہلاو وٕچھ، بجہِ بجہِ دعوتہٕ وٕچھ، تِمن نکاحن وٕچھُم نہٕ برکتا، تِمن نکاحن وٕچھُم نہٕ برکت۔ تِم وٕچھِم کالہٕ پگاہ پتہٕ لڑایہِ آسان۔ ہاں، اگر اللہ تعالیٰ یتھ نکاحس برکت دی، تیٚلہِ چھنہٕ امہِ کھۄتہٕ بٔڑ رحمتا، یہِ چھِ بٔڑ رحمت۔ أسۍ وٕچھو حدیثس منٛز، رسول اکرمن سٕنٛدِس وقتس منٛز صلی اللہ علیہ وسلم چھا کانٛہہ نکاح گوٚمُت، ییٚمہِ سۭتۍ اَسہِ ننہِ ہے کم سے کم کوتاہ مہر آسہِ کٲنٛسہِ دیُتمُت؟ صحیح حدیث مبارکس اندر چھُ، تشریف اشرف چھُ تھوٚومُت حضرت رسول اکرم صلی اللہ علیہ وسلم أکِس محفلہِ منٛز۔ اورٕ آیہِ اکھ مستوراتا، أمی کوٚر عرض، یا رسول اللہ، بہٕ حض چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ یہِ کٕہٕنٛز ٲس، کتہِ پٮ۪ٹھ آیہِ، کیٛاہ ٲس، یہِ چھَنہٕ تفصیٖل۔ گوٚو، اتھ چھِ زٕ چیٖز، یا کرِ مطالبہٕ لڑکہٕ کٲنٛسہِ، ژٕ سوز مےٚ پنٕنۍ لڑکی۔ کورِ مٲلِس تہِ چھُ اجازت، سُہ کرِ پنٕنۍ لڑکی کٲنٛسہِ پانے پیش یورے۔ مگر کٔشیٖرِ منٛز چھُنہٕ یہِ کلچر، کٔشیٖرِ منٛز گژھن اورے کتھٕ یِنۍ۔ مگر اسلامس منٛز چھُ یورٕ تہِ پیش کرنٕچ اجازت یا اورٕ تہِ پیش کرنٕچ اجازت۔ یہِ چھُ دۄشوے چیٖز اتھ منٛز وُسعت۔ حضرت رسول اکرم صلی اللہ علیہ وسلم چھِ أمِس مستوراتہِ نظرہ کران، کیازِ رسول اکرم ٲسۍ پکان وحیس پٮ۪ٹھ۔ ما ينطق عن الهوى إن هو إلا وحي يوحى۔ تیٖتِس کالس تُلہِ ہے نہٕ کانٛہہ قدم حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٖتِس کالس نہٕ سُہ تٔمِس رہبری کرِ ہے رب العالمین پننہِ وحی سۭتۍ۔ اتٮ۪تھ چھِ یِوان ضرورت، گۄڈٕ گژھِ اتھ اللہ تعالیٰ رٲضی آسُن۔ ییٚلہِ نظرہ کٔرٕکھ أمِس مستوٗراتہِ، رسول اکرمو کوٚر نہٕ یہِ منظوٗر، یہِ نکاح کینٛہہ۔ یہِ چھَنہٕ پتہ حدیث منٛز یہِ کمہِ وقتہٕ چھُ آمُت، کۭژاہ ازواج مطہرات آسہٕ، یہِ کتیُک واقعہ چھُ، مگر حدیثن منٛز چھُ آمُت۔ تۄہہِ چھو پتہ، صحابہ کرام ٲسۍ زمیٖندار، تِم ٲسۍ نہٕ بٔڑۍ مٔہنی، تِم ٲسۍ زمیٖندار، تِم ٲسۍ غُربتٕے پسنٛد، مگر دیٖن اوس تِمن سانہِ کھۄتہٕ واریاہ مضبوٗط۔ تِمن اوس دُنیا ویران، مگر دیٖن اوس آباد۔ اسہِ چھُ دیٖن ویران، دُنیا چھُ آباد۔ یِہے فرق چھِ اسہِ تہٕ تِموٕے دیُت قرآنِ مجیٖد اسہِ پننیو سیٖنو منٛز، یہِ تِمو بوٗز حضرت رسول اکرمس نِش صلی اللہ علیہ وسلم۔ تِموٕے واتنٲے اسہِ تام احادیث رسول صلی اللہ علیہ وسلم یاد کٔرِتھ تہٕ یہِ امانت کوٚرُکھ اُمتس حوالہٕ۔ أتھۍ منٛز چھُ اکھ محفل منٛز اکھ شخصا صحابہ کرامو أنٛدرٕ تشریف تھٲوِتھ، یہِ ووٚتھ تھوٚد۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ أمِس مستوٗرات سۭتۍ تۄہہِ تِہُنٛد نکاح تۄہہِ منظوٗر چھُنہٕ، چھُنا صلاح تُہۍ کٔرِو أمۍ سُنٛد نکاح مےٚ سۭتۍ؟ تۄہہِ چھو پتہ گۄڈٕنِچ کتھ کیٛاہ فرموو رسولو أمِس؟ فرمووُس، مےٚ چھُنہٕ کانٛہہ حرج، مگر مہر دِ۔ یہِ ٲس گۄڈٕنِچ کتھ۔ یہِ تھٲیزیو غور وارٕ، یہِ کتھ کِژھ چھِ، اتھ کۭژاہ قۭمتھ چھُ۔ دوٚپنس، مہر۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کتہِ انہٕ بہٕ مہر؟ ژےٚ چھے پتہ میٲنۍ حالت۔ مےٚ چھُ کُرتن یزار اکوے، تہہ بند چھُم اکوے۔ ییٚلہِ بہٕ یہِ چھلہٕ، تیٖتِس کالس روزن یتھ نوٚنُے، ییٖتِس کالس نہٕ یہِ ہۄکھٮ۪م۔ فرموس، یہِ چلہِ نہٕ مہر۔ نتہٕ اوس رسوٗلِ خۄدایس یہِ پنُن ساے، یہِ کرِ ہے سُفٲرِش۔ دپٮ۪س، ولہٕ چلو، بہٕ چھُس پیغمبر۔ نہ، وۄنۍ چھُ قانوٗنس تحت۔ رسوٗلِ اکرم کۭتیاہ ٲسۍ نہ باز تہٕ ہُشار۔ نہ، نہ، گۄڈٕ گوٚو مہر۔ نہ، بہٕ کتہِ انہٕ مہر؟ مگر یہِ فرموو نہٕ أمِس رسوٗلِ اکرم صلی اللہ علیہ وسلم، اگر ژٕ نکاح کرکھ، ژٕ ہٮ۪کہٕ ہنا خاندارِنۍ پٲلِتھ؟ ژےٚ چھیا گرِ جاے؟ یہِ فرمووُس نہٕ۔ کیازِ عقل چھِ ونان، گۄڈٕ چھُ اَسہِ سُہ گوٚبُر مول ژھانٛڈُن گوٚبُر، ییٚمِس اوزکہٕ آسہِ، یُس سانہِ بٔچی پتہٕ پالہِ۔ ہنٛگتہٕ منٛگہٕ ما کرِ کانٛہہ بٔچی حوالہٕ کٲنٛسہِ۔ ہاں، مگر لڑکہٕ سُنٛد بے روزگار آسُن، یہِ کرِ نہٕ نکاحس رُکاوٹ۔ ژٕ وَنکھ، یوٚتام نہٕ ژٕ وۄنۍ نوکری لگکھ یا کٲم بنی، بہٕ دِمے نہٕ تیٖتِس کالس نکاح۔ یہِ چھُنہٕ جٲیز۔ یہِ أمِس چھُ کرُن بھروسہٕ۔ ہو سکتا ہے اگر أمِس وٕنکیٚس تنگی چھےٚ، اللہ تعالیٰ کرٮ۪س وُسعت۔ یہِ چھُ بھروسے کرُن۔ مگر ییٚلہِ طرفینن دربہِ اخلاص آسہِ، دیٖن آسہِ، تیٚلہِ چھُنہٕ کانٛہہ غم۔ غم چھُ تَمہِ وقتہٕ، ییٚمہِ وقتہٕ نیت بدلان چھِ۔ یا چھُ بدلان کورِ وٲلِس نیت، نتہٕ چھُ بدلان لڑکہٕ وٲلِس نیت۔ یہِ شخص چھُ وۄنۍ سونٛچان، فرموس، وۄتھ نیر بازر، گژھن کینٛژھا۔ یہِ کیٛاہ؟ فرمونس، ولو خاتما من حدید، اگر ٹیٖنہٕ وٲجی بنی، ان سا۔ امہِ سۭتۍ توٚر اَسہِ فِکرِ، ٹیٖنِس کہِ واجہِ پٮ۪ٹھ تہِ گژھِ نکاح منعقد۔ دوٚیِم چیٖز آو أمِس سمجھ کہِ نکاحس منٛز گژھِ زیور آسُن، کیازِ وٲج چھےٚ نا زیور۔ أمِس فرموو نہٕ رسوٗلِ اکرمن، نیر نیٚبٕرۍ کَنٮ۪ن پَلو اَن، وردن اَن، بانہٕ اَن، فرش اَن، مکانس کھال پور، ہُہ کر یہِ۔ نہ، فرموس مہر اَن۔ ولو خاتما من حدید، اگر ژےٚ ٹیٖنہٕ وٲجی بنی تہٕ اَن۔ گوٚو، اَسہِ درٛاو اَمہِ وقتہٕ بٔڑ دٔلیٖل کہِ غُربت گژھِ نہٕ نکاحس رُکاوٹ بنٕنۍ۔ یہِ گژھِ بھروسہٕ کرُن، کیازِ اللہ تعالیٰ چھُ برکت کرن وول پانے۔ امہِ واجہِ سۭتۍ آو اَسہِ یہِ تہِ سمجھ کہِ اسلامس منٛز چھُ زیورُک کانسیپٹ۔ زیور منع چھُنہٕ لاگُن مستوٗراتن، یِمن چھُ جٲیز، مگر مردن پٮ۪ٹھ چھُ حرام۔ مگر آز چھُنہٕ لاگٲنی کانٛہہ۔ یہِ ٲسۍ برونٛٹھ لاگان بادشاہ، سۄنہٕ سٕنٛدۍ کٔرۍ، سۄنہٕ سٕنٛدۍ تاج۔ آز چھُنہٕ کٲنٛسی۔ آز اگر خاص یا زیادٕ سے زیادٕ آسہِ کٲنٛسہِ وٲج اکھ، یُس بوٚڑ کانٛہہ لچھِ منٛز اکھ آسہِ، پتہٕ ووٚنوس، ہے، یہِ چھا سۄنہٕ سٕنٛز کِنہٕ رۄپہٕ سٕنٛز؟ اگر وۄنۍ یہِ سۄنہٕ سٕنٛز دَپوس، ہے، تیٚلہِ ژھٕن کٕنِتھ۔ سۄن چھُنہٕ مردن پٮ۪ٹھ حلال۔ اگر رۄپہٕ سٕنٛز چھے، تھاو أتھی۔ اتھ چھُنہٕ تیٚلہِ۔ اگر ہیٖرٕ اتھ منٛز چھُے، اگر اتھ ہیٖرس لچھ رۄپیہِ قۭمتھ چھُ، ژےٚ چھُے نہٕ منع کانٛہہ، تھاو۔ امہِ پتہٕ سمجھو تُہۍ، یہِ صاحب ییٚلہِ بازر درٛاو، اورٕ آو واپس، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ وٲج تہِ بنے یِم نہٕ کِہیٖنۍ۔ مفہوٗم چھُ، اگر نہٕ ژےٚ یہِ وٲج بنے، تیٚلہِ کتھ پٮ۪ٹھ چھُکھ نکاح کرنہِ درٛامُت؟ اگر اتنس کانٛہہ افسر آسہِ ہے نا، دپہِ ہا سُفٲرِش، دپہِ ہے وَلا میون کتھ نا ڈالہِ نہٕ کانٛہہ، بہٕ چھُس پیغمبر، بہٕ دِمہٕ اتھ مُفتس منٛز نکاح۔ مگر رسوٗلِ اکرمن کوٚر نہٕ یہِ، ونان چھُ گوٚو قانوٗنس تحت۔ وۄنۍ چھُ رسوٗلِ اکرمس امتحان صلی اللہ علیہ وسلم، یہِ روزیا شریعت کِس قانوٗنس تابع کِنہٕ یہِ کرِ سُفٲرِش؟ اتھ کٔڑ بہتریٖن وتھ حضرت رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ فرمووس، وۄنۍ کیٛاہ ہَنہِ؟ یہِ کیٛاہ اوس رحمت وول پیغمبر صلی اللہ علیہ وسلم۔ یہِ نکاح گوٚژھ نہٕ وۄنۍ رُکُن غُربت کہِ سبب، اتھ گٔژھ کانٛہہ نتہٕ کانٛہہ وتھ نیرٕنۍ۔ فرمونس، اے شخص، ژےٚ چھُ یا سیٖنس منٛز کینٛہہ قرآن؟ سیٖنس منٛز چھُ یا کینٛہہ قرآن؟ أمۍ کوٚر عرض، یا رسول اللہ، اہن حض، سیٖنس منٛز چھُم قرآن۔ یہِ کیٛاہ گوٚو کردار تہٕ کیٛاہ گوٚو مُسلمان تہٕ کیٛاہ چھِ أسۍ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم یِم سوٗرٕ چھِم یاد۔ فرمووُس، اتھے وتھ درٛایہِ، یہِ نکاح گژھِ۔ کِتھ حض پٲٹھۍ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمونس، یُس ژےٚ سیٖنس منٛز چھُے قرآن، سُہ کرناو ژٕ مہرِنۍ یاد۔ کیٛاہ ٲسۍ مُسلمان؟ آز مانیا کانٛہہ؟ فرمونس، یہِ ژےٚ سیٖنس منٛز چھُے قرآن، سُہ قرآن کرہن ژٕ پننہِ خاندارنہِ حفیظ، یِہوٚے گوٚو مہر، نکاح سپدیو۔ کتھ پٮ۪ٹھ؟ قرآن کٮ۪ن آیاتن پٮ۪ٹھ۔ یہِ گژھِ انسان زانُن، اسلام کوتاہ چھُ رحم کران انسانس پٮ۪ٹھ۔ وۄنۍ اگر اتھ منٛز کانٛہہ تیزی کرِ، کیٛاہ کرِ، یہِ چھُ مہر حسبِ مقدور۔ اگر بچی رٲضی گٔے کُنہِ کم رقمس پٮ۪ٹھ، یہِ تہِ چھُ منظوٗر، مگر شرط چھُ اخلاص گژھِ آسُن۔ مےٚ ووٚن نا، بہٕ وَنو تۄہہِ اکھ کتھ، أمِس بچی ہٕنٛز چھو پتہ کۄسہٕ قۄربٲنی چھےٚ؟ ییٚلہِ یہِ گرِ آسہِ، اتہِ چھَس موج، ییٚلہِ یہِ گرِ آسہِ، اتہِ چھُس بوے، ییٚلہِ یہِ گرِ آسہِ، اتہِ چھَس موج، ییٚلہِ یہِ گرِ آسہِ، اتہِ چھُس مول۔ مگر یتھ گرس منٛز یہِ گژھِ، تتہِ آسہِ ماجہِ بدلہٕ ہش۔ آسہِ نا کِنہٕ کِہیٖنۍ؟ بٲے سٕنٛدِ بدلہٕ آسہِ درُے، مٲلۍ سٕنٛدِ بدلہٕ آسہِ ہیہَر باب، بیٚنہِ ہِنٛز جایہِ آسہِ زام۔ أمِس کِتھ پٲٹھۍ چھِ پتہ بہٕ کِتھ پٲٹھۍ گژھٕ اَتھ محفِلہِ منٛز ایڈجسٹ؟ أمِس چھُنا گۄڈٕ یِہُنٛد عادت وٕچھُن۔ مگر یہِ کوٗر سٲنۍ چھےٚ ییٖژ، یہِ چھَنہٕ مٲلِس ماجہِ ہٮ۪کان ؤنِتھ، یہِ چھِ گژھان تیار، یہِ چھِ پَنُن گَرٕ ترٛاوان۔ اِنسانَس چھُ پننہِ گَرُک تیوٗت محبت آسان۔ اَسہِ چھِ شہرَس منٛز کینٛہہ تِم بُزرگ تہِ، تِمَن چھِ بَناوان نیٚچوۍ مکان کالنِیَن منٛز۔ دَپان چھُکھ، ہیا، بہٕ نا نیرے نہٕ ییٚمہِ پہرِ منٛز، یۄس ہا مےٚ پَنٕنۍ مٲلۍ چھے بَنٲومٕژ، مےٚ ہا چھُ اَتھ منٛز سکوٗن۔ یہِ چھِ آسان جایہِ ہٕنٛز اہمیت۔ مگر کتھ گژھِ آسٕنۍ سۄ، یۄس ہر وقتہٕ بکار یی۔ بیٚیہِ گژھِ آسٕنۍ کتھ سہل، یۄس یاد روزِ۔ اگر زیوٗٹھ کرو، سُہ چھُنہٕ پتہٕ یاد روزان۔ کتھ گٔے سۄ، یۄس ژھوٚٹ آسہِ، بیٚیہِ سہل آسہِ۔ مگر یہِ ما تگہِ دُنیاہس منٛز کٲنٛسی؟ یہِ ٲس سارنٕے کھۄتہٕ بٔڑ اللہ تعالیٰ ہن بصیرت عطا کٔرمٕژ حضرت نبی رحمتن صلی اللہ علیہ وسلم۔ تِمن کِتھ پٲٹھۍ ٲس تگان کتھ سمجھاوٕنۍ پیغمبر ٲسِتھ؟ کیازِ کہِ صحابہ کرام اوس زمیٖندار قوم، تِم ٲسۍ ان پڑھ، تِمن کتہِ یی نبوتُک فلسفہٕ سمجھ، یِتھ پٲٹھۍ زن أزِکۍ سٲنۍ بٔڑۍ بٔڑۍ علماء چھِ تقریر کران۔ اتھ پٮ۪ٹھ ونو مثال اکھ۔ شخصا گوٚو حٲضِر در خدمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس زمیٖندار، ان پڑھ۔ أمی کوٚر سوال اکھ، اتھ سوالس چھُ جواب، اگر اکھ کتاب تہِ لیکھو، سُہ چھُ امیُک جواب، مگر أمِس زمیٖندارس کتہِ روزِ یاد؟ عرض کوٚرُن، یا رسول اللہ، اے رحمت والہِ پیغمبر، مےٚ فرمٲیتو، گۄناہ کتھ چھِ ونان؟ سوال کیٛاہ چھُ؟ مےٚ وَن تہٕ حض، گۄناہ کتھ چھِ ونان؟ اگر ژٕ تہٕ بہٕ آسو، بیٚیہِ سٲنۍ بٔڑۍ علماء آسن، یِمن زن لائبریری بٔرِتھ چھےٚ، تِم دَپنَس، لیکھ سا کاغذس پٮ۪ٹھ۔ اَپُز تہِ گوٚو گۄناہ، بدکٲری تہِ گٔے گۄناہ، کُفر تہِ گوٚو گۄناہ، شرک تہِ گوٚو گۄناہ۔ یہِ کۭژاہ بٔڑ گژھِ ہے؟ أمِس روزِ ہے نہٕ فرمونس پرٛژھناو یا اکھ کتھ بوز۔ ما حاک فی صدرک، یتھ چیٖزس پٮ۪ٹھ ژےٚ کھٹک گژھی دِلس منٛز، ژٕ گژھکھ بے چین، سُہ چیٖز گوٚو گۄناہ۔ یُس چیٖز ژےٚ کھٹک پری پٲدٕ، بیٚیہِ وَنکھ یہِ گوٚژھ لُکن نِش ژوٗرِ روزُن، یِہوٚے گوٚو گۄناہ۔ أتھۍ چھِ وَنان قولِ فصل۔ مۄختصر، سہل تہٕ یاد روزن وول۔ أسۍ تہِ کرو کتھ وۄنۍ یِژٕے، کیازِ یہِ چھُ وۄنۍ یتھ یِمن دۄن بٲژن اکوے دۄہ۔ ییٚمہِ پتہٕ یی نہٕ دوٚیِم دۄہ اکھ، ییٖتِس کالس أسۍ سٲری وفات، یہِ چھُ اکوے دۄہ آسان۔ اگر ییٚتھۍ گھنٹس اندر یا ییٚتھۍ أڑِس گھنٹس اگر اللہ تعالیٰ ہن سانٮ۪ن گۄنہن عفو کوٚر، تیٚلہِ چھِ أسۍ کامیاب۔ بیٚیہِ ییٚلہِ یہِ رشتہٕ اللہ تعالیٰ پایہِ تکمیلس واتناوِ، کٔرِو انشاء اللہ۔ مےٚ چھِ واریاہ نکاح پٔرمٕتۍ۔ وۄنۍ کرٕ بہٕ عرض، یُس یہِ مہر وۄنۍ اتھ پٮ۪ٹھ گوٚو کہِ ژٕ کرناوہن یہِ مہرِنۍ قرآن یاد، یِہوٚے بنیو مہر۔ اگر أسۍ وۄنۍ سوال کرو، مہرُک مطلب کیٛاہ چھُ؟ مہر کیٛازِ چھُ دیُن؟ اتھ منٛز گژھن زٕ سوال پٲدٕ۔ اکھ وَنہِ، یہِ ما چھُ لڑکی ہُنٛد قۭمتھ؟ اوے آو أمِس یہِ مہر دِنہٕ، امہِ سۭتۍ گژھِ یہِ حلال پننِس بٲژس پٮ۪ٹھ۔ نہ، مہر ورٲے تہِ گژھِ یہِ نکاحس منٛز حلال، متہٕ کٔرتن ادا۔ تیٚلہِ چھِ اَسہِ زٕ سوال وۄتھان، یہِ ما چھُ أمِس لڑکی ہُنٛد قۭمتھ؟ اگر أسۍ سونٛچو یہِ چھُ لڑکی ہُنٛد قۭمتھ، تیٚلہِ چھُ اکوے مہر سارنٕے کورٮ۪ن دیُن۔ تیٚلہِ چھُ قۭمتھ تھاوُن کُنُے۔ مگر مےٚ چھِ لیکھمٕتۍ مہر 10 لچھ تہِ، 20 لچھ تہِ، 15 لچھ تہِ، 40 لچھ تہِ، 10,000 تہِ، ہر کم سے تیٚلہِ گوٚژھ آسُن الگ، تیٚلہِ گوٚژھ آسُن الگ الگ۔ یہِ وَنو مہرٕچ حکمت کیٛاہ، مہر کیٛازِ چھُ؟ اگر یہِ بٔچی ہُنٛد قۭمتھ چھُ، تیٚلہِ چھُنہٕ اِنسانَس قۭمتھٕے۔ یہِ چھُنہٕ أمِس کورِ مول 10 لَچھَن بٔچی کٕنان کینٛہہ۔ یا تہِ چھُ تیٚلہِ یہِ لڑکی خٲطرٕ سیکیورٹی، حفاظت۔ کیٛازِ گوٚبرٕ مول چھُ، کورِ مول چھُ أمِس وَنان، "ہے بابا، مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ بھروسہٕ، ژٕ تھاو سا مےٚ رۄپیَس 10 لَچھ بنٛد، بہٕ دِمہٕ نے بٔچی۔ اگر پگاہ کینٛہہ کیُتھ اوسُے، بہٕ ہٮ۪مہٕ نے بٔچی واپس۔" اگر یی چھُ، تیٚلہِ چھُ نِکاحس شک، تیٚلہِ چھُنہ کورِ مٲلِس شک، تیٚلہِ روٗد نِکاحس شک۔ مگر نِکاحس ییٚلہِ شک چھُ، یہِ نِکاحٕے گژھِ نہٕ۔ نہ چھُ یہِ بٔچی ہُنٛد قۭمتھ، نہ چھُ لڑکی سُنٛد یہِ حفاظت۔ یہِ چھُ خۄدایَس تہٕ رسوٗل سُنٛد حُکُم۔ بس أسۍ کرو لبیک۔ یہِ کوٚر خۄدایَن تہٕ رسوٗلن مُقرر۔ نہ چھُ یہِ لڑکی ہٕنٛز حفاظت، نہ چھُ أمۍ سُنٛد قۭمتھ۔ یہِ چھُ فرمانِ حضرت رسول اکرم، بیٚیہِ فرمانِ حضرت رب العالمین۔ سپدیو۔ دوٚیِم چیٖز چھُ اَتھ اعلان۔ اعلان چھُ اَتھ، یہِ گژھن سٲری بوزٕنۍ، فلٲنۍ جایہِ گوٚو نکاح فلٲنِس اولادس فلٲنۍ بٔچی سۭتۍ۔ أتھۍ نکاحس منٛز چھُ آمٕژ اگر دعوت آسہِ، کیازِ دعوت قبوٗل کرٕنۍ چھےٚ رسول اکرم سُنٛد سنت صلی اللہ علیہ وسلم۔ اگر کورِ مٲلۍ مجبوٗر گوٚو نہٕ، أمِس کوٚر نہٕ مُطالبہٕ گوٚبرٕ مٲلۍ، ژٕ کٕن زٔمیٖن، ژٕ کٕن جایداد تہٕ مےٚ سوز دہیج، مےٚ دِ سال، تیٚلہِ چھُنہٕ یہِ سال کھیوٚن، اَتھ چھُ تیٚلہِ، یہِ چھےٚ سودا بٲزی۔ اگر وۄنۍ أمِس قرض تہِ کھوٚت نہٕ کِہیٖنۍ، زٔمیٖن تہِ کُن نہٕ أمۍ، أمِس چھُ اللہ تعالیٰ ہن برکت کٔرمٕژ، تیٚلہِ ہیٚکہِ یہِ پننہِ حسبِ مقدور دعوت کٔرِتھ، محدوٗد، مگر اسراف ورٲے۔ اسراف أتھۍ، کیازِ ییٚمہِ ساتہٕ یہِ اعلان کرِ، أمِس یِنی گرٕ 10 رشتہٕ دار، وۄنۍ ما کرِ تِمن ژھوٚرُے؟ مگر نہ گژھِ آسُن اتھ چُکاو دُکاو، نہ گژھِ آسُن اتھ دباو۔ یہِ گژھِ آسٕنۍ أمِس پنٕنۍ دِلٕچ مرضی۔ أمِس گژھِ نہٕ قرض کھوژُن، أمِس گژھِ نہٕ زٔمیٖن پیوٚن کٕنُن، أمِس گژھِ نہٕ بیٚیہِ تہِ کانٛہہ چیٖز پیوٚن کٕنُن۔ یِتھے پٲٹھۍ چھُ گوٚبرٕ مٲلِس پٮ۪ٹھ ولیمہ آمُت سنت بناونہٕ۔ ییٚلہِ حضرت عبدالرحمان عوفن کوٚر نکاح، رسول اکرمن چھنہٕ خبرے، صلی اللہ علیہ وسلم، خبرٕے نہٕ۔ تۄہہِ چھو پتہ عبدالرحمان ابن عوف کوتاہ اوس نبیَن ٹوٹھ؟ 10 یارِ بِشتیو منٛز اوس۔ ییٚلہِ أمۍ نکاح کوٚر، أمِس پزِ ہے نا پرٛژھُن سالس رسول اکرم صلی اللہ علیہ وسلم۔ یہِ لٔج نہٕ پَیی کٲنٛسہِ۔ مگر کِتھ پٲٹھۍ پرٛژھُن رسول اکرم صلی اللہ علیہ وسلم؟ اورٕ چھُ حضرت عبدالرحمان ابن عوف انان تشریف، یورٕ کٔر نظر رسول اکرمن صلی اللہ علیہ وسلم۔ فرموس، ہے عبدالرحمان، یہِ چھُ ییٚتنَس کۄنٛگہٕ داغہٕ ہنا ژےٚ، زعفران۔ یہِ پَلوَس چھُے زعفران لوٚگمُت۔ یہِ کیٛاہ دٔلیٖل؟ عرض کوٚرُن، یا رسول اللہ، مےٚ حض کوٚر نکاح۔ یہِ ووٚنُس، فرمونس، ہے، مےٚ کون پرٛژھُتھ؟ مےٚ چھَنہٕ خبرٕے۔ گوٚو، یہِ چھُنہٕ شرط، ییٚمِس محض بہِ مقدور آسہِ۔ کٲنٛسہِ اگر أکِس نفرس پرٛژھِ یہِ گرس، پتہٕ گژھِ نہٕ تٔمِس ملالہٕ گژھُن۔ ہے، وۄنۍ کیٛازِ پرٛژھُم نہٕ سٲرسٕے عیالس؟ أمۍ ما چھُ أمِس سونٛچُن؟ أمِس چھُ سونٛچُن، أمِس چھا یہِ حسبِ مقدور، یہِ ما آسہِ کُس دٕ قرض کھسُن، یا کرٮ۪س گوٚبرٕ مول، یہِ ہسا یہِ پریشر، نہ سا ژےٚ چھُے دیُن۔ تیٚلہِ چھَنہٕ یہِ دعوت۔ عبدالرحمان ابن عوفس فرموو، چلو ٹھیٖک گوٚو، وَن سا مہر کیٛاہ دیُتُتھ؟ گۄڈٕ پرٛژھُن مہرُک۔ فرمونس، یوٗت ہیوٗ حض دیُتُم مہر۔ فرمونس، تیٚلہِ کر وۄتھل، اے عبدالرحمان ابن عوف، اگر اکٲے ژھاوٕج بنی، وۄتھل چھے کرٕنۍ۔ گوٚو گوٚبرِ مٲلِس اگر حسبِ زانٛہہ وۄتھل کرِ، یہِ تٔمِس طاقت آسہِ، تمہِ مُطٲبِق چھُ أمِس سالہٕ ہن بیٚیہِ یِمن یِمن حق آسہِ، یِم زن حق ہمساے آسن، تِمن پرٛژھِ۔ مےٚ چھُ شہرس منٛز روٗدمُت، مےٚ چھِ پتہ شہرس منٛز کیٛاہ چھُ گژھان، تتہِ کوتاہ اسراف چھُ گژھان، تتہِ کوتاہ ضایع چھُ گژھان، یہِ چھِ مےٚ پتہ۔ بیٚیہِ چھِ مےٚ تِم تِم نکاح پٔرمٕتۍ 12:30، 1:30 بجہِ، 1 بجہِ، ہسا پتہٕ کُس اوس 2 بجے گرٕ واتان؟ یہِ چھُ اسراف، سورُے شیطان چھُ شہرس منٛز بِہِتھ۔ مےٚ وٕچھ گامن منٛز حیا۔ اگر تُہۍ شہرُک لباس وٕچھِو نا، ژٔلِو۔ مگر گامس منٛز چھُ وُنہِ اکھ أکۍ سُنٛد بوزُن۔ مستوٗراتن چھُ باضٲبطہٕ پھٮ۪رنہٕ ہن، پردٕ ہن۔ سٲری فتنہٕ چھِ کتہِ؟ شہرس اندر۔ گوٚو اوٚتامَتھ دعوت۔ وۄنۍ چھِ رضامندی۔ رضامندی چھےٚ یہِ، کانٛہہ مول ہیٚکہِ نہٕ پننہِ بچی جبر کٔرِتھ، ژےٚ چھُے کرُن فلٲنِس سۭتۍ نکاح۔ یہِ ہیٚکہِ نہٕ أمِس جبر کٔرِتھ۔ نکاح گژھِ تیٚلہِ، ییٚلہِ أمِس آسہِ رٲضی پنٕنۍ بچی، بہٕ کرٕ فلٲنِس سۭتۍ نکاح۔ کٲم کرِ ولی، مگر ولی چھِ ژھانڈٕنۍ کٔمۍ سٕنٛز؟ رضامندی پننہِ بچی ہٕنٛز۔ اتھ پٮ۪ٹھ وَنہٕ بہٕ اکھ حدیث مبارک، پتہٕ وٕچھو اسلامس منٛز کۭتیاہ حقوٗق چھِ مستوٗراتن ہٕنٛدۍ۔ وۄنۍ کرِ نہٕ تتھ پٮ۪ٹھ کانٛہہ عمل، سۄ ما کھٔژ اسلامس ذمہٕ دٲری؟ سُہ چھُ أمِس پنٕنۍ کمزوری، سُہ ما چھُ اسلامُک عٲب؟ مگر کُس چھُ پتہٕ کہوچ پٮ۪ٹھ وۄتھان؟ ییٚلہِ کہوچ کھسو، پتہٕ کُس چھُ اُتران؟ دعویٰ چھُ دُنیا کران، ہے چھُ مُسلمان، مگر پتہٕ چھا بُتھِ کہوچ کھسان؟ ییٚتھۍ خاندرس منٛز شیطان چھُ آسان نژان شہرس منٛز۔ یہِ چھُم پننیو أچھو وٕچھمُت۔ مگر بہتریٖن چھِ أسۍ خۄداے سٕنٛدِس گرس منٛز توتہِ ییٚتہِ بِہِتھ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہن عفو، سانٮ۪ن کورٮ۪ن کٔرِن ستر تہٕ پردٕ۔ اکھ حدیث وَنہٕ بہٕ، أسۍ نیرو پتہٕ پننٮ۪ن پننٮ۪ن گرن منٛز۔ برونٛٹھ ٲس اسلامس منٛز غلٲمی، مگر قرآنِ مجیدن تہٕ حدیث مبارکو کٔر کوٗشش، یہِ غلٲمی گٔژھ مۄکلٕنۍ۔ یہِ ٲس بٔڑ بدعت۔ اسلام برونٛٹھ ٲسۍ انسانن کٕنان تہِ تہٕ ہٮ۪وان تہِ، یِتھ پٲٹھۍ مال کاربار چھُ گژھان، انسان کاربار اوس گژھان۔ ساسہٕ بٔدٮ۪ن ؤرین پٮ۪ٹھ رومس منٛز، ایرانس اندر، یا یِم مُلک ٲسمٕتۍ چھِ۔ مگر اتھ خلاف تُج گۄڈنیُک پرچم اسلامن، ہے، یہِ غلٲمی کٔرۍتو ختم۔ ہر کانٛہہ زاو پننہِ ماجہِ آزاد، ژےٚ ہیوٚتُن مٔلۍ، ژٕ ہسا چھُکھ میون غلام۔ أتھۍ منٛز ٲس اکھ مستوٗرات اکھ، أمِس اوس ناو بریرہ۔ کیٛاہ اوس ناو؟ بریرہ۔ یہِ ٲس غلام، یہِ ٲس غلام۔ أمِس یُس خاندار اوس، یہِ تہِ اوس غلام۔ یہِ وٕچھِو، ییٚمِس یِم نوکری آسان کران، تٔمۍ چھِ رٔٹمٕژ أمِس خاندارٮ۪ن تہِ، خاندار تہِ، یہِ چھُ أمِس نوکر تہٕ غلام۔ یہِ ٲس تَمہِ ساتہٕ اَنہِ گوٚٹ، مگر وٕنکیٚس چھُنہٕ یہِ اَنہِ گوٚٹ۔ پَتہٕ کیٛاہ ہٮ۪ن اِنسان تہٕ، ہاں، فراڈ چھِ گژھان، ژوٗرِ ژوٗرِ اِنسانَس چھِ کٕننہٕ یِوان، کورٮ۪ن چھُ یِوان سودا کرنہٕ، مگر ظٲہِر چھُنہٕ بوزنہٕ یِوان۔ تَمہِ ساتہٕ اوس یَلہٕ نَنہِ یِوان اِنسانَن کٕنان تہٕ ہٮ۪وان۔ تۄہہِ چھو پتہ، اکھ پٲغمبر آو کٕننہٕ، سُہ کُس گوٚو؟ حضرت یوسف۔ پٲغمبر ٲسِتھ تہِ ہیوٚت سُہ أکۍ مصری کٔژَن تام درہمن مٔلۍ۔ یوٗت اوس اَنہِ گوٚٹ۔ أتھۍ منٛز ٲس یہِ بریرہ، یہِ گٔے آزاد۔ یہِ گٔے۔ اسلام چھُ وَنان، اگر دۄشوے غلام آسن، مستوٗرات گٔے آزاد، نکاح مۄکلیو۔ نکاح مۄکلیو۔ وۄنۍ ییٚلہِ بریرہ آزاد گٔے، نکاح مۄکلیو نہ پانے۔ مگر یہِ ٲس یہِ مستورہ پننِس خاندارس ٲس یہِ بڑٕ ٹٲٹھ۔ أمِس اوس ناو مغیث۔ ییٚلہِ خاندر مۄکلیو، مغیثس چھُ پھیران، مےٚ گٔے گرٕ واجٮ۪ن جُدا۔ مغیث چھُ وتہِ وتہِ پھیران تہٕ ودان، لُکن کران زارٕ پارٕ، مےٚ کٔرۍتو یہِ بریرہ واپس۔ مگر بریرس اوس نہٕ دِلٕے، أسۍ کیٛاہ کرو اتھ؟ خاندر چھُ تیٚلہِ کامیاب ییٚلہِ دِل زٕ رلن۔ ییٚلہِ نہٕ دِلٕے رلن، ژٕ کر تہٕ مازس 10 کوینٹل بکلاتہٕ، فصل کیٛاہ چھُے تتھ؟ دپ اللہ تعالیٰ ہس، پروردگارا، ییٚلہِ بہٕ پننہِ بچی نکاح کرِ، یُس یہِ ناکح آسہِ، أمۍ سٕنٛدِس دِلس منٛز ترٛٲوزِ رحمت۔ دۄشوٕنی بٲژن کٔرزِ دعا، یِم گٔژھ دِلس منٛز اکھ أکۍ سُنٛد رحم پیوٚن، تیٚلہِ چھُ نکاح کامیاب۔ امہِ پتن گٔے یہِ آزاد، مُغیث چھُ وۄنۍ زبردست پریشان، أمِس چھِ ٹٲٹھ یہِ خاندارٮ۪ن۔ یہِ چھُ ونان، بہٕ کیٛاہ کرٕ؟ أمۍ سوٗنٛچ، ہیر حضرت رسول اکرم صلی اللہ علیہ وسلم، بہٕ کرٕ نا أمۍ سٕنٛزٕے زُبٲرِش، تٔمِس نِش ما چلٮ۪س؟ مگر أمِس چھَنہٕ پتہ رسول اکرم صلی اللہ علیہ وسلم کمہِ پایِکۍ صاحب چھِ، تِمن چھُ وحی وسان۔ یا آو أمِس وننہٕ، ہے، ژٕ گژھ رسول اکرمن نِش صلی اللہ علیہ وسلم، سُہ کرِ یہِ سُفٲرِش، یہِ نکاح گژھِ بیٚیہِ واپس۔ أمِس اوس شدیٖد محبت۔ رِوایتن چھُ آمُت، أمِس اوس اوٚش آسان وسان، سُہ اوس ریشس آسان وسان۔ یہِ ٲس وَنان، یہِ بریرہ گٔے مےٚ جُدا، یہِ گٔژھٕم واپس۔ اَمہِ تَل نیٖزیو سبق، سٲری کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ وٕچھِو بٔچی ہٕنٛدۍ کۭتیٛاہ رایٹس تہٕ حقوٗق چھِ مٲلِس ماجہِ پٮ۪ٹھ۔ یہِ گوٚو در خدمت حضرت رسول اکرم صلی اللہ، فرمووُس، یِتھ پٲٹھۍ حض چھِ دٔلیٖل۔ یا رسول اللہ، مُغیثس چھُ بریرس سۭتۍ محبت، اتھ گٔژھ کانٛہہ وتھا نیرٕنۍ، یِم گٔژھۍ نہٕ پانہٕ ؤنۍ جُدا گژھٕنۍ۔ رسول اکرم کرِ ہے اکوے روب بریرس، تٔمِس چلہِ ہے تیٚلہِ کینٛہہ۔ مگر دوٚپُن، ییٚلہِ نہٕ أمِس دِلٕے آسہِ، بہٕ کِتھ پٲٹھۍ کرٕ کٲنٛسہِ جبر؟ أمۍ أنۍ بریرہ تہِ بُلٲوِتھ۔ مگر وٕچھ کیٛاہ ٲس أمِس عقل مندی أمِس بٔچی ہٕنٛز۔ فرمونس، اے بریرہ، اگر ژٕ مُغیثس سۭتۍ نکاح کرکھ، کوتاہ جان گوٚیو۔ کِتھ پٲٹھۍ فرمووُس؟ یہِ فرمووُس نہ سا کرُن چھُے نہ۔ اے بریرہ، اگر ژٕ مُغیثس سۭتۍ نکاح کرکھ، کوتاہ جان گوٚیو۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ، یہِ چھُکھ حض فرماوان ژٕ بحیثیت پیغمبر کِنہٕ بحیثیت محمد صلی اللہ علیہ وسلم؟ یہِ چھُ حض خۄداے سُنٛد وحی تیٚلہِ کٔرۍ ترٛٲے مےٚ ہتھیار، تیٚلہِ چھُم نہٕ چارٕ۔ اگر یہِ تُہنٛز ذٲتی راے چھےٚ، وٕچھ کۭتیاہ رایٹس وٕچھِو بٔچی۔ أمۍ بٔچی کِتھ پٲٹھۍ کوٚر جُرت حضرت رحمت للعالمینن برونٛٹھ کنہِ وننہِ، یہِ چھِ حض خۄدایہِ سُنٛد وحی تۄہہِ کِنہٕ یہِ چھِ تُہنٛز راے؟ گوٚو صحابہٕ ٲسۍ یہِ تہِ زانان وحی کیٛاہ چھُ تہٕ رسول اکرم سٕنٛز راے کیٛاہ ٲس۔ فرمونس، اے مغیثہ، اے بریرہ، یہِ چھُنہٕ حُکُم کینٛہہ۔ بہٕ چھُس ییٚتہِ پیغمبر، بہٕ چھُس کران سُفٲرِش۔ عرض کوٚرُن، یا رسول اللہ، اگر ژٕ سُفٲرِش چھُکھ کران، یہِ سُفٲرِش چھَم نہٕ منظوٗر۔ مےٚ چھُنہٕ دِلٕے۔ کِہیٖنۍ چلیو نہٕ رسول اکرم صلی اللہ علیہ وسلم، کِہیٖنۍ چلیوس نہٕ۔ پیغمبر ٲسِتھ، وٕچھِو کوٗر کیٛاہ چھِ۔ ییٚتہِ چھِ زٮ۪وان کٲنٛسہِ نیٚچوۍ پانٛژھ شےٚ، دَپان چھِ، ہے، مےٚ چھِ نیٚچوۍ، ہتا یہِ نہ چھےٚ نہٕ فضیلت۔ اگر نیٚچوۍ زٮ۪وٕنۍ فضیلت آسہِ ہے، گۄڈٕ گوٚژھ رسول اکرم پننِس پیغمبرس نیٚچوۍ عطا کرُن۔ تٔمۍ کٔرنس ژور کورِ عطا، اُمہِ کلثوم، حضرت فاطمۃ الزہرا، رقیہ، زینب، ژور کورِ آسہٕ رسولِ، کورِ مول اوس رسول اکرم صلی اللہ علیہ وسلم۔ اگر أمِس آسہِ، یہِ آسہِ ہے، نیٚچوۍ آسہِ ہن فضیلت، تیٚلہِ گژھِ کٔمِس یہِ فضیلت کٔمِس آسٕنۍ؟ مگر أمِس دِژن، گوٚو اللہ تعالیٰ چھُ ٹوٹھ سُے ییٚمِس کورِ زایہِ۔ کیٛازِ نبی اوسُس ٹوٹھ، أمِس سوزن کورِ۔ کورِ مٲلِس چھِ برکت۔ مےٚ چھِ پنٕنۍ ہمشیرٕ، تٔمِس آسہٕ پانٛژھ بچی۔ مول اوس کران موٚزوٗرۍ، أتھۍ موٚزوٗرۍ پٮ۪ٹھ واژن یِم پانٛژوے بچہِ نکھِ۔ وٕچھِو کوتاہ کٔر أمۍ کٲم۔ لہذا یہِ اوس سورُے لُبہِ لُباب۔ أسۍ آیہِ تتھ پٮ۪ٹھ، وۄنۍ چھِ أسۍ اللہ تعالیٰ ہس کران یتھ بارگاہہِ منٛز منٛگہٕ منٛگہٕ، رۄبا یتھ نکاحس دِ برکت، رۄبا یِمن دِ پانہٕ ؤنۍ محبت اخلاص، رب العالمیٖنہ سانٮ۪ن گۄنہن کر مغفرت، رب العالمیٖنہ یِم أسۍ کورِ مٲلۍ چھِ تِمن کر پنُن پردٕ، رۄبا بے حیٲیی نِش تھاو دوٗر، شرو نِش رچھ، فتنو نِش رچھ۔ السلام علیکم۔ محفل نکاحس اندر دۄن شٲہدن ہٕنٛزِ موجوٗدگی منٛز سلیمہ اختر سُنٛد نفس عبدالبصیر پرے سٕنٛدِس نفسس یتھ مہرس عوض ییٚمیُک مقدار چھُکھا ژٕ اتھ مہرس عوض سلیمہ اختر سُنٛد نفس عبدالبصیر پرے سٕنٛدِس نفسس بطور نکاح شرعی محمدی بخشان؟ بخش سا؟ تۄہہِ بخشوا؟ تۄہہِ بخشوا؟ غلام نبی لون، تُہۍ چھِوا شہادت دِوان؟ محمد مقبول شیخ، تُہۍ چھِوا شہادت دِوان؟ یہِ سپدیو۔ چھُ نکاح چھُ وصالتاً، اصالتاً۔ ییٚتہِ اوس یتھ محفل اندر باہوش حواس، برضا و رغبت عبدالبصیر پرے صٲب۔ عبدالبصیر پرے صٲبس کوٚر عبدالرحمان شیخ سٕنٛدۍ، یُس زن سلیمہ اختر سُنٛد ولی چھُ، أمی عبدالرحمان شیخن کوٚر سلیمہ اختر سُنٛد نفس عبدالبصیر پرے سٕنٛدِس نفسس یتھ نکاح، یتھ مہرس عوض ییٚمیُک مقدار عبدالبصیر، تُہۍ چھِوا عبدالرحمان سٕنٛزِ ولایتہِ سلیمہ اختر سُنٛد نفس پننِس نفسس پٮ۪ٹھ بطور نکاح شرعی محمدی قبول کران؟ کوٚروا قبول؟ کوٚروا قبول؟ کوٚروا قبول؟ أسۍ چھِ ہسا سٲری شٲہِد؟ پٔرِو الحمدللہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ألف بين قلوبنا وأصلح ذات بيننا ونجنا من الظلمات إلى النور. معراجین زونگا صٲب، ژونٛکھا صٲب، یِم چھِ علیٖل۔ اللہ تعالیٰ کَرِ یِمن۔ یِم چھِ اَتہِ صدر، یہِ زوٗ چھُکھ نا ٹھیٖک؟ اللہ تعالیٰ کٔرِنۍ أمِس برکت، انشاءاللہ، اَسہِ تہِ کٔرِنۍ برکتن، رۄب کٔرِنۍ دُعا قبوٗل۔